خانٛدرٲنہِ گنٛزرٲنہِ بیٚہان باقین ہُنٛد، چھُنہ؟ موج ٲسِن، بیٚنہِ ٲسِن، مرد حضرات ٲسِن، حتیٰ کہ دیندار طبقہٕ تانۍ ٲسِن۔ گرے یوت نہٕ کینٛہہ، تعزیت وان آسہِ کُنہِ جایہِ چلان، اکھ أکِس وعظ و نصیحت کرنہٕ بجایہِ چھِ أسۍ لاگان اکھ أکۍ سٕنٛز غیبت کرٕنۍ، اکھ أکۍ سٕنٛدۍ عیب اُچھالٕنۍ، اکھ أکِس الزام ترٲشی کرٕنۍ۔ یہِ تعزیت ٲسِن، خانٛدر ٲسِن، مُلاقات ٲسِن بانہٕ پیٚنٛجن پٮ۪ٹھ، اکثر اوقات چھِ مُسلمانن ہٕنٛدۍ گُزران أتھۍ غیبتس اندر۔ مُشاہدٕ ذٲتی زندگی اندر آمُت چھُ۔ رُت کلام کرنہٕ کھۄتہٕ، کٲنٛسہِ مُتعلق خۄش فہمی پٲدٕ کرنہٕ کھۄتہٕ چھِ غیبتس کٲم ہٮ۪وان أزیُک مُسلمان، یتھ مُتعلق رسول رحمت صلی اللہ علیہ وسلم، یتھ مُتعلق قرآن حکیمن تہِ منع کوٚر تہٕ رسول خداین تہِ منع کوٚر، تاجدار کائناتو تہِ منع کوٚر۔ حدیث مبارکٕکۍ رٲوی چھِ حضرت ابی سعید تہٕ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ یِم صاحب چھِ فرماوان، قال، قال رسول اللہ صلی اللہ علیہ وسلم، از بوٗز اتھ غیبتس متعلق۔ تۄہہِ آو ذہنس اندر مسلم شریفُک حدیث کوٚر مےٚ بیان بروایت حضرت ابو ہریرہ۔ حضورو کوٚر صحابنٕے گۄڈٕ استفسار، سوال، تۄہہِ چھو خبر غیبت کتھ چھِ؟ صحابہٕ صٲبو کوٚر عرض، نہ حض، یہِ چھُ پتہ خدایس تہٕ خداے سٕنٛدِس۔ فرمووُکھ، کٲنٛسہِ بٲے سٕنٛز، رشتہٕ دار سٕنٛز، ہمسایہِ سُنٛد تِتھ کٔنۍ تذکرٕ کرُن یُس نہٕ گوارا آسہِ گژھان۔ اگر پانس متعلق، تۄہہِ متعلق تہِ یی وننہٕ نیٚبرٕ کنہِ، تۄہہِ گژھِوٕ نہٕ تہِ گوارا، تُہۍ کٔرِو نہٕ تہِ برداشت کینٛہہ۔ تٔمِس پتہٕ کنہِ ونُن، کٲنٛسہِ ہٕنٛدۍ عیب، کٲنٛسہِ ہٕنٛز بشری کمزوری، کٲنٛسہِ متعلق پتہٕ کنہِ تِتھ کٔنۍ کلام کرُن پتہٕ کنہِ، برونٛٹھ کنہِ نہٕ کینٛہہ۔ پتہٕ کنہِ کلام کرُن تِتھ کٔنۍ یُس نہٕ قابلِ گوارا آسہِ کینٛہہ، یُس قابلِ اعتراض آسہِ۔ اتھ چھِ ونان کٕہٕنٛز کرٕنۍ غیبت۔ اور اتھ غیبتس چھُ منع کران اکھ قرآن، بیٚیہِ رسول خدا۔ یُس حدیث مبارکہ بیان چھُس کران، راویان چھِ حضرت ابی سعید تہٕ بیٚیہِ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہما، زٕ صحابہٕ صٲب کران روایت حدیث مبارکس۔ قال، یِمو دۄیو صحابہٕ صٲبو کوٚر بیان، قال رسول اللہ صلی اللہ علیہ وسلم، اسہِ بوٗز از زبانِ درفشانِ جناب سرور کائنات صلی اللہ علیہ وسلم۔ از زبانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ الغیبۃ اشد من الزنا۔ فرمو نبی برحق صلی اللہ علیہ وسلم، فرمو غیبت کرٕنۍ چھِ بدکٲری کرنہٕ کھۄتہٕ تہِ عظیم گۄناہ۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ۔ ییٚلہِ صحابہٕ صٲبو بوٗز، تِمن اوس باسان بدکٲری ہیوٗ گۄناہ چھُنہٕ، چھُ یہِ عظیم گۄناہ۔ یتھ قرآنِ کریمن تاکید چھُ کوٚرمُت کہِ یہِ چھُ تِژھ فاحش کٲم، اتھ نزدیٖک ٲسۍزیو نہٕ گژھان کینٛہہ۔ کرنٕچ چھنہٕ کتھٕے، نزدیٖک ٲسۍزیو نہٕ گژھان۔ یہِ چھُ فاحش کامہِ ونُن۔ اور ییٚلہِ صحابہٕ صٲبن قرآنُک یہِ تاکید، حضورن ہُنٛد تاکید بار بار، امہِ پتہٕ اوس ذہنس اندر یہِ چھُ فاحش کٲم قرآن کہِ لحاظ، امہِ کھۄتہٕ تہِ چھا بیٚیہِ کانٛہہ فاحش کٲم، گۄناہ، بوٚڑ گۄناہ؟ نبی برحقن ییٚلہِ فرمو، الغیبۃ اشد من الزنا، کہِ بدکٲری کھۄتہٕ تہِ چھُ کیٛاہ؟ غیبت کرُن سنگین گۄناہ۔ یِمو کوٚر عرض۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، وکیف الغیبۃ اشد من الزنا؟ عرض کوٚرُکھ، یا رسول اللہ، اسہِ تٔرۍ تو سمجھس اندر، ذہنس اندر، سوال گوٚو پٲدٕ یہِ کہِ یہِ کِتھ کٔنۍ چھُ غیبت بدکٲری کھۄتہٕ تہِ بدتریٖن جُرم؟ آقائے دو جہاں، سرور کائنات، فخر موجودات، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، قال إن الرجل ليزني فيتوب فيتوب الله عليه۔ فرمووُکھ، اے صحابو، ییٚلہِ اکھ بدکار انسان بدکٲری کُن رٲغب گٔژھِتھ بدکٲری چھُکھ انجام آیاس کران، امہِ پتہٕ چھُس کُنہِ ساتہٕ پٮ۪وان ژٮ۪تس، وۄنۍ چھُم گژھُن حٲضِر کُنہِ نتہٕ کُنہِ دۄہ در بارگاہِ حضرت اللہ۔ یا مصیبت ییٚلہِ وۄنۍ آس، ییٚلہِ پریشٲنی آس، ییٚلہِ امہِ سۭتۍ رزقس تنگی چھس گژھان، ییٚلہِ امہِ سۭتۍ ایذا تہٕ پریشٲنی دُنیاہس اندر چھس یِوان، وۄنۍ چھُ پھُٹان، پتہٕ چھُ کران رۄبِ کائناتس منٛگہٕ منٛگہٕ تہٕ زارٕ پار۔ دپان چھُس، اغفر ذنبی یا غفار، استر عیبی یا ستار۔ اے عرش والہِ خداے، میانٮ۪ن گۄناہن کر تہٕ وۄنۍ مغفرت۔ استر عیبی یا ستار۔ یِم دارِ منٛز پتھ کُن گٔمٕتۍ چھِ، تِمن سارنٕے کر تہٕ وۄنۍ پردٕ۔ ییٚلہِ اَتھ توبہٕ کِس دروازس تل پھُٹِتھ چھُ یِوان، فیتوب اللہ، أمِس چھُ توبہٕ کران قبوٗل کُس؟ ذاتِ پاکِ حضرت اللہ۔ أمِس چھُ مغفرت دروازٕ کھولان ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ وَإِنَّ صَاحِبَ الْغِيبَةِ لَا يُغْفَرُ لَهُ۔ امہِ پتہٕ روٗد وۄنۍ غیبت کرن وول۔ ہُہ اوس کُس؟ بدکار۔ یا توبہٕ کِس دروازس تل۔ أمۍ ٲس پنٕنۍ قبر زٲجمٕژ۔ أمِس ٲس دزوٕنۍ قبر۔ أمِس اوس ٲخرت خراب گوٚمُت۔ أمِس ٲس دُنیاہس اندر تہِ سختی یِوان۔ قبر تہِ ٲسٕس دزان، ٲخرت تہِ اوس خراب گوٚمُت، مگر توبہٕ کِس دروازس تل یِتھ چھُس وۄنۍ یِمن دُنیہکٮ۪ن سختین تہِ خداے کران سہل، دزوٕنِس نارس تہِ کران گُلزار، ٲخرتس اندر تہِ چھُس وۄنۍ تھاوان پردٕ پوشی سان۔ کیازِ یہِ آو کتھ دروازس تل؟ توبہٕ کِس دروازس تل۔ وۄنۍ روٗد کُس؟ صاحب الغیبہ، یُس غیبت آسہِ کران۔ فرمووُن تاجدارِ کائنات، وَإِنَّ صَاحِبَ الْغِيبَةِ، پتھ خبر روٗد صاحبِ غیبت، یُس لُکن ہٕنٛز آسہِ کران کیٛاہ؟ غیبت۔ غیبت۔ غیبت نہ لُکن متعلق آسہِ۔ غیبت کتھ چیٖزس چھُ؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ ذہنس منٛز بیہنٲیزیو، غیبت کوٗتاہ، اَسہِ کیٛاہ چھُ زندگی اندر سمجھمُت، غیبت کیٛاہ گٔے؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، اَکہِ دۄہ اوس اکھ ژھوٚٹہِ قدُک شخص اکھ آمُت، ژھوٚٹہِ قدُک، واریاہ ژھوٚٹ قد دیُن، ژھوٚٹ بناوُن، زیوٗٹھ بناوُن، طویل جسامت دِنۍ، یہِ کٕہٕنٛز کٲم چھِ؟ چھےٚ؟ کٲنٛسہِ بنایہِ خوٗبصوٗرت، کٲنٛسہِ بنایہِ بدصوٗرت، یہِ کٕہٕنٛز کٲم چھِ؟ ہا؟ خۄداے ذاتِ پاکہِ حضرت۔ کٲنٛسہِ بنایہِ سفید، کٲنٛسہِ بنایہِ کرٛہُن، یہِ کٕہٕنٛز کٲم چھِ؟ یہِ چھَنہٕ ذاتی، یہِ چھِ تخلیٖق کٔمۍ سٕنٛز؟ خۄداے سٕنٛز۔ کٲنٛسہِ چھِ حُسن دِوان، خوٗبصوٗرتی دِوان، کٲنٛسہِ چھَنہٕ یہِ حُسنٕچ یہِ دولت آسان، زیبٲیِش آسان۔ اور اَمیُک مطلب گوٚو، یہِ ووت کنہِ کنہِ کڑُن۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران، اَکہِ دۄہ آو ژھۄٹہِ قدُک اکھ انسان در خدمت جناب سرور کائنات صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ درٛاو، مےٚ کوٚر أمِس پتہٕ عرض، یا رسول اللہ، صلی اللہ علیہ وسلم۔ یہِ کوٗتاہ حض ژھوٚٹ؟ کیٛاہ کوٚرُن عرض؟ حضوٗرو فرموس، اے عائشہ، ہوش کر، ہوش کر، ژےٚ غیبت کران۔ أمۍ کیٛاہ ونیو؟ یہِ کوٗتاہ؟ اما أسۍ مُسلمان أزِکۍ کتہِ چھِ؟ دُکان پٮ۪نٛجہِ ٲسِن، ژوٗرِم ژتجیٖہِم ٲسِن، گرٕ ٲسِن سٲنۍ، أسۍ کوٗتاہ چھِ وُنان، أسۍ کوٗتاہ چھِ پھِران، أسۍ کم کم کتھٕ چھِ کران باقین نسبت۔ عائشہ صدیقن آو تنبیہ کر، ہوش کر۔ غیبت کرن والٮ۪ن ہٕنٛدِس زُمرس منٛز مہٕ کر پنُن پان دٲخل۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن پزِ یہِ حدیث، یہِ روایت ملحوظ نظر تھاوٕنۍ ہمیشہِ۔ أسۍ کۭژاہ چھِ عٲبت غٲبت کران، أسۍ کوٗتاہ چھُ لُکن ہُنٛد پھِران، أسۍ چھا بقایا تھاوان کِنہٕ؟ اتھ چیٖزس تہِ چھِ ونان غیبت۔ أمۍ سٕے غیبتہٕ وٲلۍ سُنٛد تذکرٕ چھُ چلان۔ حضوٗرو فرموو، ییٚلہِ ہُہ بدکٲری کرن وول کیٛاہ چھُ کران؟ ییٚلہِ یہِ توبہٕ چھُ کران، أمِس چھُ توبہٕ کران قبوٗل ذاتِ پاکہِ حضرت اللہ۔ پتہٕ خبر روٗد، إن صاحب الغیبۃ لا یغفر لہ۔ مگر یہِ یُس صاحبِ غیبت چھُنا، ییٚلہِ توبہٕ چھُ کران، أمِس چھُنہٕ توبہٕ کران قبوٗل ذاتِ پاکہِ حضرت اللہ۔ أمِس چھُنہٕ توبَے قبوٗل گژھان۔ حتیٰ یغفرھا لہ صاحبہ۔ یوٚتام نہٕ سُہ شخص دِیَس معٲفی، یوٚتام نہٕ سُہ شخص دِیَس بری الذمہ قرار، یہِ ہسا یہِ معٲفی، اعلانِ معٲفی، ییٚمہِ سٕنٛز یہِ غیبت آسہِ ہا دُنیاہَس اندر۔ یہِ چھُ پابند، یہِ چھُ بند، خۄدایَس منٛگان، اغفر ذنبی یا غفار۔ اورٕ چھِ ندا یِوان، چون توبہٕ نہ بہٕ ییٚتہِ قبوٗل، چون توبہٕ نہ بہٕ ییٚتہِ قبوٗل۔ ژٕ منٛگہٕ، یہِ چھُنہٕ میٲنِس دستِ قۄدرتس منٛز روٗدمُت۔ کیازِ؟ ژٕ چھُکھ غیبت کرن وول، ژٕ چھُکھ ژوٗرِمٮ۪ن پٮ۪ٹھ، ژتجیٖمٮ۪ن پٮ۪ٹھ، دُکانہٕ پینٮ۪ن پٮ۪ٹھ، گرن منٛز بِہِتھ، مساجدن منٛز بِہِتھ، حتیٰ کہِ مساجدن منٛز بِہِتھ تانۍ آسان لُکن ہٕنٛز غیبت اوسُکھ کران۔ چھُکھ ونان عیب، تِہنٛدۍ عیب اُچھالان یِتھ کٔنۍ یِمنٕے پتہٕ کنہِ۔ یہِ گٔے غیبت۔ اتھ غیبتس، ییٚمِس ییٚمہِ سٕنٛز ژےٚ غیبت چھے کٔرمٕژ، یوٚتام نہٕ تِم کرنے مغفرت، یوٚتام نہٕ تِم کرنے بخشش، توٚتام ہٮ۪کے نہٕ بہٕ تہِ کٔرِتھ مغفرت کینٛہہ۔ توٚتام ہٮ۪کے نہٕ بہٕ تہِ کٔرِتھ مغفرت کینٛہہ۔ یہِ چھُ حدیث، حدیث، حدیث رسول صلی اللہ علیہ وسلم۔ بلکہ چھِ حضرت انس رضی اللہ تعالیٰ عنہ بیان کران، وفی روایت انس، حضرت انس رضی اللہ تعالیٰ عنہ یۄس روایت چھِ کٔرمٕژ، یِمو فرمو، وصاحب الغیبۃ لیس لہ توبہ۔ فرمووُکھ، یُس صاحبِ غیبت چھُ آسان، غیبت کرن وول چھُ آسان، أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ توبٕکۍ دروازے آسان۔ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ توبٕکۍ دروازے آسان۔ یوٗتاہ چھُ یہِ سنگیٖن جُرم شریعت مطہران ووٚنمُت، اسلامن ووٚنمُت، یوٗتاہ چھُ اتھ پٮ۪ٹھ سٹرس آمُت دِنہٕ، امہِ غیبتہٕ نِش ٲسۍزیو اجتناب کران، امہِ غیبتہٕ نِش ٲسۍزیو لوٚب روزان، کیازِ یہِ بنی ژےٚ پگاہ باعثِ عذاب۔ یہِ بنی ژےٚ پگاہ باعثِ وبال۔ امہِ سۭتۍ گژھنے ژےٚ توبٕکۍ دروازے بند۔ تِم لوٗکھ، تِم ماجہِ بیٚنہِ، یِم راتس دۄہس زبٲنۍ پٮ۪ٹھ آسن لُکن ہٕنٛز عیبت غیبت تھاوان، لُکن ہُنٛد پھِران، مہ ٲسِو پانس سختی انان، امہِ سۭتۍ چھِ توبٕکۍ دروازٕ بند گژھان۔ یہِ چھُ تِمن حقوٗقن اندر یِوان، یِمن أسۍ ونان چھِ حقوٗق العباد۔ حقوٗق العبادس اندر ییٚلہِ کوتاہی چھِ گژھان، پتہٕ چھُنہٕ توبُک دروازٕ کھولان ذاتِ پاکہِ حضرت اللہ۔ اس لیے اگر کٲنٛسہِ آسہِ کٲنٛسہِ متعلق غیبت کران، یہِ گژھِ اَمہِ نِش باز یُن۔ حتیٰ کہ اگر کٲنٛسہِ متعلق غیبت آسٮ۪س گٔمٕژ، کتبِ حدیثن اندر چھُ حدیث مفہوم سان کرٕ بہٕ بیان۔ حضورو فرمو، تاجدارِ کائنات صلی اللہ علیہ وسلم فرمو، اگر تۄہہِ کٲنٛسہِ ہٕنٛز غیبت آسیو گٔمٕژ، اکھ ٲسۍزیو توبہٕ کران اور بیٚیہِ ٲسۍزیو تٔمِس متعلق راتس دۄہس مغفرت منٛگان تہٕ تٔمِس ایٖصالِ ثواب سوزان۔ سبحان اللہ۔ تٔمِس اجر اَمی سۭتۍ گژھِوٕ یہِ غیبتُک گۄناہ، اَمیُک بار لوٚت۔ کہِ تٔمِس ٲسۍزیو کیٛاہ ژھانڈان زیادٕ؟ اگر سُہ دُنیا منٛز آسہِ، اگر نہٕ دُنیا منٛز درٛامُت آسہِ کینٛہہ، تیٚلہِ گژھِ یہِ صاحبِ دُنیاہسٕے منٛز أمِس بخشٲیشی۔ توٚتام بنِوٕ نہٕ توبُک دروازٕ، گژھِوٕ نہٕ وُتھ توٚتام، یہِ چھُ بنٛد روزان، یہِ غیبت کرن وول۔ اَمے چھُ رۄب اَمہِ اورٕ تہِ فرماوان، فرماوان، أيحب أحدكم أن يأكل لحم أخيه ميتا۔ اے با ایمانو، تۄہہِ منٛز چھا کانٛہہ تیُتھ اِنسانا یُس یہِ پسنٛد آسہِ کران، ییٚمِس یہِ ٹوٹھ آسہِ کہِ سُہ آسہِ پننِس مۄردٕ بٲے سُنٛد ماز کھیٚیہِ؟ یہِ چھُ قرآن، سورہ احزاب، یُس تِمو پٔتِم ترٛےٚ جمعہ وٲتۍ بیان کران۔ أيحب أحدكم أن يأكل لحم أخيه ميتا، تۄہہِ منٛز چھا کانٛہہ تیُتھا یُس پننِس مۄردٕ بٲے سُنٛد، مۄردٕ بوے آسہِ بسترس اندر، یعنی گرس اندر پیوٚمُت سرٛانہٕ پچہِ پٮ۪ٹھ، وۄتھیا کانٛہہ تیُتھ یُس أمِس ماز کھیٚیہِ؟ وۄتھیا کانٛہہ؟ چھا کانٛہہ بے ضمیٖر تیُتھ؟ اگر پاگل تہِ آسہِ اِنسان، اگر پاگل ہوٗنۍ تہِ ژوٚپ آسٮ۪س ہیوٚتمُت، اَمہِ پتہٕ چھا یہِ پننِس مۄردٕ بٲیِس بسترس پٮ۪ٹھ یا سرٛانہٕ پچہِ پٮ۪ٹھ نرٮ۪ن ژٔپۍ ہٮ۪وان، ماز کھٮ۪وان؟ کرِ سا دِل گوارٕ؟ بلکہِ چھُ اُلٹہٕ کھوژان، یہِ چھُنا؟ چھا؟ میتس نزدیٖک، ہا، یہِ گوٚژھ نہٕ پانسٕے سۭتۍ پیوٚن، چھُنا کھوژان؟ اَتھٕ نہٕ لاگان، نکھٕ نہٕ گژھان۔ کھوژان أمِس میتس۔ رۄب فرماوان، چھُوا کانٛہہ تیُتھ اِنسانا یُس پننِس مۄردٕ بٲے سُنٛد کیٛاہ کھیٚیہِ؟ اکھ آسہِ مۄردٕ تہٕ بیٚیہِ کھیٚیَس ماز۔ تیُتھ اِنسان چھُنہٕ اَسہِ وُچھمُت وُنہِ، چھُنہ بظٲہِر چھُنہٕ اَسہِ تیُتھ اِنسان وُچھمُت، مگر رۄب تہِ فرماوان، تی اعلان کران، فَكَرِهْتُمُوهُ، تُہۍ چھِو نا کران اجتناب؟ کیٛاہ چھِو کران؟ بچا میتس، أمِس ہیٚکہِ نہٕ ماز کھٮ۪تھ کانٛہہ۔ مگر ییٚلہِ تُہۍ غیبت چھِو کران، یہِ چھُ پننِس مۄردٕ بٲے سٕنٛدِس ماز کھٮ۪نس برابر۔ یہِ چھُ پننِس مۄردٕ بٲے سٕنٛدِس ماز کھٮ۪نس برابر۔ روایت کٔر حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، ییٚلہِ آقائے دو جہاں سرور کائنات صلی اللہ علیہ وسلم آے معراج پٮ۪ٹھ، کتہِ آے؟ کم؟ ختمِ رسل پادشاہ انبیاء۔ ختمِ رسل پادشاہ انبیاء۔ سری سید عالم۔ فرموو تاجدارِ کائنات صلی اللہ علیہ وسلم، ییٚلہِ معراج پٮ۪ٹھ آے، کتہِ آے؟ فرموو، مےٚ وُچھ اکھ جماعت اکھ۔ کیٛاہ وُچھُم؟ اکھ جماعت۔ جماعت اکھ وُچھُم، یِمن وُچھُم نم ششتٕرٕ۔ کَمِکۍ؟ آ، یِم چھِ زیٖٹھۍ نم۔ یِمو نمو سۭتۍ وُچھ یِم پننِس بُتھِس ماز زٕلان، پننِس سیٖنس ماز زٕلان، زن تہٕ پاگل، وحشی درندن ہٕنٛدۍ پٲٹھۍ۔ اکھ زٕلان ماز کتھ؟ پننِس بُتھِس۔ بیٚیہِ زٕلان ماز کتھ؟ پننِس سیٖنس۔ مےٚ کوٚر دریافت، یِم کم لوٗکھ؟ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، الذين يأكلون لحم الناس، یِم حض تِم لوٗکھ، یا رسول اللہ، یِم دُنیاہس اندر ٲسۍ پننٮ۪ن مردٕ باین ہُنٛد ماز کھٮ۪وان۔ یِم ٲسۍ لوٗکن ہُنٛد ماز کھٮ۪وان زِندَے۔ یِم ٲسۍ لوٗکن ہُنٛد ماز ژَپہِ ژَپہِ کھٮ۪وان۔ یِمن ٲس نہٕ کانٛہہ حقارت گژھان، یِمن اوس نہٕ ضمیٖر بیدار گژھان، یِمن اوس روح مُردٕ گوٚمُت، یِمن اوس ضمیٖر مُردٕ گوٚمُت، یِمن ٲس اِنسٲنیت ختم گٔمٕژ۔ یِم ٲسۍ دٔرِنٛدٕ ییٖتیٛاہ بنیمٕتۍ کہِ یِم ٲسۍ دُنیاہس اندر کھٮ۪وان لحم الناس، لوٗکن ہُنٛد ماز۔ یعنی یِم ٲسۍ لوٗکن ہٕنٛز کران غیبت۔ کیٛاہ ٲسۍ کران؟ اتھ لوٗکن ہُنٛد ماز کھٮ۪نہٕ نِش چھُ مُراد کہِ یِم ٲسۍ لوٗکن ہٕنٛز کران غیبت۔ أتھۍ فرموو تاجدارِ کائناتو، مےٚ آو تتہِ ندا دِنہٕ، یِم چھِ تِم لوٗکھ، یِم کیٛاہ چھِ کران؟ یِم چھِ لوٗکن ہُنٛد ماز کھٮ۪وان، اِنسان ماز کھٮ۪وان۔ آز چھِنہ أسۍ وَنان، اکھ ریسا چھِ اکھ چاینا کِنۍ، تِم چھِ آدم خور۔ چھا؟ تِم چھِ کھٮ۪وان اِنسان ماز۔ مُسلمانن منٛز چھَنہٕ یہِ آدم خوری کُنہِ جایہِ۔ بظٲہِر چھِنہٕ کھٮ۪وان، مگر ببٲطِن چھُ مُسلمان۔ ییٚلہِ غیبت چھُ کران، یہِ تہِ چھُ پننِس مُسلمان بٲیِس کھٮ۪وان ماز، شانن ہُنٛد ماز، مَژھِ ہُنٛد ماز، جسمُک ماز، اِنسان ماز، مگر اَتھِ چھُس نہٕ یِوان۔ اَمیُک مطلب گوٚو، ییٚلہِ یہِ غیبت چھُ آسان کران، یہِ چھُ پننِس مُسلمان بٲے سُنٛد آسان کھٮ۪وان ماز۔ یہِ کُس چھُ فرماوان؟ تاجدار کائنات صلی اللہ علیہ وسلم۔ اکھ یِم، وَيَقَعُونَ فِي أَعْرَاضِهِمْ۔ بیٚیہِ ہوا چھِ یِم لوٗکن ہٕنٛدِس عزتس آسان گِنٛدان، یِہنٛدِس آبروَس آسان گِنٛدان۔ ییٚلہِ نہ غیبت کٔر، آز ہسا یُتھ پتہٕ کنہِ، برونٛہہ کنہِ وننس ما چھِ تان؟ پتہٕ کنہِ ژوٗرمٮ۪ن 40مٮ۪ن پٮ۪ٹھ، دُکانہٕ پٮ۪نجن پٮ۪ٹھ، کٔدلہٕ ٹھٹھن پٮ۪ٹھ، گرن اندر بِہِتھ، سُہ ہسا یُتھ تہٕ تیُتھ۔ تٔمِس ہسا نم نم بد صفت۔ یہِ چھُ آسان کھٮ۪وان اکھ یہِ اُہُنٛد ماز، بیٚیہِ چھُ آسان أہنٛدِس عزتس تہٕ آبروٗوس کران پامال، پامال۔ تاجدارِ کائنات۔ عزت و آبروٗوس کٲنٛسہِ ہٕنٛدِس پامٲلی کرنس پٮ۪ٹھ چھُ حدیث مبارکہ، کُتُبِ حدیثن اندر۔ راوی چھِس حضرت ابو سعید رضی اللہ تعالیٰ عنہ۔ کُس چھُس راوی؟ حضرت ابو رضی اللہ تعالیٰ عنہ۔ ہوشہِ سان تھٲیزیو ذہنن اندر یِم حدیث۔ حضرت ابو سعیدن کوٚر بیان، مےٚ بوٗز نبی برحق صلی اللہ علیہ وسلم، إِنَّ مِنْ أَرْبَى الرِّبَا، فرمووُکھ، تمام سوٗدو اندرٕ چھُ بوٚڑ سوٗد یہِ، الْإِسْتَطَاعَةُ فِي عِرْضِ الْمُسْلِمِ بِغَيْرِ حَقٍّ، کہِ ییٚلہِ مُسلمان أکِس مُسلمانس تٕہنٛدِس عزت و آبروس، تٕہنٛدِس عزت و ناموسس أمِس پتہٕ کنہِ چھُ آسان پامال کران، غیبت کران کران۔ فرمووُکھ، تمام سوٗدو منٛز چھُ بوٚڑ سوٗد یِہوٚے۔ یعنی سوٗد کھیوٚن چھُ گۄناہ، چھا؟ کوٗتاہ گۄناہ؟ کوٗتاہ گۄناہ چھُ؟ کُتُبِ حدیثن اندر چھُ حدیث، عزت آبروس پٮ۪ٹھ فرموو رسول رحمت صلی اللہ علیہ وسلم، آے خدا، أسۍ کتھ عالمس منٛز چھِ پھسیمٕتۍ۔ پروردگارا، بدلاوکھ نہ سون یہِ سوٗدی نظام۔ آمین۔ فرموو نبی برحق صلی اللہ علیہ وسلم، فرمووُکھ، اکہِ درہمُک، اکھ درہم سوٗدُک۔ کیٛاہ؟ اکھ درہم سوٗدُک۔ یاد تھٲیزیو، اکھ درہم سوٗدُک حٲصِل کرُن چھُ 36 لٹہِ بدکٲری کرنہٕ کھۄتہٕ بدتر۔ استغفر اللہ۔ کٔژِ لٹہِ؟ 36 لٹہِ۔ کُتُبِ حدیثن اندر چھُ حدیث، 36 لٹہِ بدکٲری کرنہٕ کھۄتہٕ چھُ اکھ درہم سوٗدُک حٲصِل کرُن بدتر۔ فرمووُکھ امہِ کھۄتہٕ تہِ۔ کتھ سمجھزیو، ذہنس اندر تھٲیزیو۔ یہِ سوٗدٕچ اکھ رۄپے حٲصِل کرٕنۍ کوٗتاہ چھُ بدتر؟ 36 لٹہِ بدکٲری کرنہٕ کھۄتہٕ۔ پروردگار بچٲیِن یِمو کارو نِش۔ حضوٗرو فرموو، وۄنۍ یہِ امہِ درہمہٕ کھۄتہٕ تہِ چھُ بدتریٖن کٲنٛسہِ مُسلمان سٕنٛدِس عزت و آبروس پٮ۪ٹھ أمِس پتہٕ کنہِ حملہٕ کرُن۔ سُہ کمہِ سۭتۍ چھُ سُہ حملہٕ گژھان؟ غیبتہٕ سۭتۍ، زبٲنۍ سۭتۍ۔ غیبت چھُ بوٚڑ شُغل آز مُسلمانن بنیومُت۔ سمے زٔنۍ ژور، سمے زنہِ ژور، سمے ماجہِ بیٚنہِ ژور، کُنہِ جایہِ بس تُج لُکہٕ ہٕنٛز دٔلیٖل۔ پننٮ۪ن عیبن پٮ۪ٹھ چھنہٕ نظرٕے آسان۔ ہٕنٛزن کمزورین چھِ اُچھالان۔ ساروی بدترین عیبو منٛز چھُ یہِ بدترین عیب، حضوٗرو فرموو۔ صلی اللہ علیہ وسلم۔ حضرت ابو بکر صدیق صٲبن فرموو۔ تِم گٔے اَمہِ تہِ برونٛہہ رِوایتَس اندر۔ حضرت ابو بکر صدیق صٲبن چھِ ترمذی شریفس اندر روایت۔ حضرت ابو بکر صدیق فرمان، مےٚ بوٗز از زبانِ درفشانِ جناب سروری صلی اللہ علیہ وسلم۔ ملعون، سُہ انسان چھُ ملعون۔ ملعون کس چھِ ونان؟ لعنتیس۔ یعنی سُہ چھُ خداے سٕنٛدِس غضبس گوٚمُت اُمیدوار۔ تٔمِس چھُ خداے سُنٛد غضب وسان۔ پٔرتن نماز، تھٲوتن روزٕ، کٔرتن ذکر و اذکار۔ ٲسۍتن پانس تھٔدۍ تھٔدۍ ٹائٹل تھاوان۔ ٲسۍتن پانہٕ اسلٲمی وضاقتہ تھاوان۔ پتہٕ بیوٗٹھ ژوٗرمِس پٮ۪ٹھ، 40مِس پٮ۪ٹھ کُنہِ مجلس اندر، کُنہِ بازرس اندر، اور امہِ پتہٕ چھُ لُکن ایذا دِوان، فرماوان، ملعون، ملعون چھُ سُہ انسان، من زار مؤمنا او مکر بہ، یُس مسلمانن، یُس با ایمانن، یُس کلمہٕ گوون، یُس دیندارن، یُس تقوی والٮ۪ن، یُس دیانت دارن، یُس امانت دارن آسہِ ایذا دِوان، زبٲنۍ سۭتۍ یا آسہِ یِمن خلاف پلان کران۔ نبی برکو فرموو، سُہ چھُ ملعون۔ خداے سٕنٛدِ غضبہٕ سۭتۍ بٔرِتھ۔ ژٕ چھُکھ وٕچھان نماز ہٕنٛز؟ ژٕ وٕچھ أہنٛدۍ حقوق العباد کیٛاہ چھِ؟ حقوق العباد لحاظ چھُ یہِ خداے سٕنٛدِس غضبس گوٚمُت اُمیدوار۔ یہِ چھُ خداے سٕنٛدِ غضبہٕ سۭتۍ بٔرِتھ۔ أمۍ سٕنٛز نماز، أمۍ سٕنٛز روزٕ، أمۍ سٕنٛز ذکر و اذکار، أمۍ سُنٛد یہِ سورُے دیٖندٲری ہُنٛد دعویٰ، یہِ چھُ بُتھِس یِوان چھکنہٕ واپس۔ ملعون مطلب گوٚو تی۔ روایتن اندر روایت کران حضرت ابا بکر صدیق۔ چھُ ترمذی یُک، جامع ترمذی یُک حدیث۔ صحاح ستن اندر یۄس کتاب چھِ، کُنہِ ضعیف کتابہِ اندر چھُنہٕ حدیث کینٛہہ۔ اَمے چھُ حقوق العباد چھِ بڑٕ پیچیدٕ معاملات۔ یہِ چھُ بارہا کوٚرمُت بیان کہِ اکھ زٔنۍ اکھ ٲس، یہِ ٲس روزٕ تھاوان، یہِ ٲس نماز پران، یہِ ٲس ذکر اذکار کران۔ عرض آو کرنہٕ، یا رسول اللہ، فلٲنی زٔنۍ حظ ذکر اذکار، نماز روزٕ زبردست، تہجد گزار حظ۔ پتہٕ حظ تُہنٛزن نمازن چھُنہٕ واتٲنی کانٛہہ، مگر یہِ حظ یہِ زبان، اتہِ حظ سارنٕے ایٖزا لگان۔ کمہِ سۭتۍ؟ زبٲنۍ سۭتۍ حظ لگان سارنٕے ایٖزا۔ غیبت، چُغلہِ، ایٖزا۔ فرمووُکھ، ہی من اہل النار۔ أمِس نِش چھُنہٕ کٕہٕنۍ تہِ خیر۔ یہِ چھُ کیٛاہ؟ یہِ چھُ جہنم یِوان۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، بیٛاکھ زٔنۍ حظ أتھۍ محلس اندر، سۄ حظ نماز پران پانٛژے وقت، بس، امہِ علاوٕ چھَنہٕ پران، روزٕ تہِ تھاوان یِمے 29 یا 30 روزٕ، امہِ علاوٕ نہٕ تھاوان، نہ زانہِ تہجد پرُن، نہ ذکر اذکار زیادٕ کران، مگر لوٗکن سۭتۍ حظ خندٕ پیشٲنی سان، بڑٕ مسکراہٹ سان، بڑٕ مٔدٕر زبان یِوان، ٹھنڈٕ دٮ۪ماغ یِوان پیش۔ أمِس متعلق فرمووُکھ، ہی من اہل الجنہ، یِہوٚے گٔے جنتی خاتوٗن۔ کمہِ سۭتۍ؟ یہِ چھِ جنتی خاتوٗن۔ أمۍ دیُت نہٕ ایٖزا کٲنٛسہِ، أمۍ دیُت نہٕ تکلیف کٲنٛسہِ، زبٲنۍ سۭتۍ، اَتھو سۭتۍ، کتھو سۭتۍ غیبت کٔرٕن نہٕ، کٲنٛسہِ ہُنٛد دِل دُکھووُن نہٕ کینٛہہ۔ یہِ غیبت کرٕنۍ چھِ واتناوان کوٚت؟ نارِ جہنمس تام۔ کوٚت چھِ واتناوان؟ اَمے فرموو نبی پاک صلی اللہ علیہ وسلم کہِ مےٚ وُچھ معراج پٮ۪ٹھ یِتھ، نہ حدیث اوس بیان کران، معراج پٮ۪ٹھ یِتھ وُچھ مےٚ یہِ اَتہِ جماعتھا، یِم وُچھُم پنٕنۍ بُتھۍ زلال، سیٖنہٕ زلال۔ سوال کوٚرُم، یِم کم؟ عرض آو کرنہٕ، یِم حظ چھِ تِم، یِم چھِ یاکلون لحم الناس، یِم چھِ لُکن ہُنٛد کھٮ۪وان کیٛاہ؟ بیٚیہِ چھِ ویقعون فی اعراضہم، بیٚیہِ چھِ یِہنٛدِس عزتس، آبروس، یِہنٛدٮ۪ن یِمن پتہٕ کنہِ آسان مجلسن اندر، بازرن اندر پامال کران۔ کمہِ سۭتۍ؟ زبٲنۍ ہٕنٛدِ غیبتہٕ سۭتۍ۔ غیبت کران، یِمن متعلق آسان غیبت کران۔ اَمے چھِ بیٚکِس أکِس حدیث مبارکس راوی حضرت انس بن مالک رضی اللہ عنہ۔ کُس چھُس راوی؟ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ انس بن مالکن کوٚر بیان کہِ مدینہ منورہ اندر ییٚلہِ روزٕ دٲری ٲس چلان، دۄیو مستوراتن گٔے حالت انتہٲیی زیادٕ خراب۔ کٔژَن مستوراتن؟ مستورات۔ دۄن مستوراتن گٔے حالت۔ یعنی باسیو یِمن روزٕ دٲری سۭتۍ گوٚو یِمن تیُتھ غش، یِم بچن نہٕ شام تام۔ عرض آو کرنہٕ در خدمت جناب سرور کائنات صلی اللہ علیہ وسلم۔ یا رسول اللہ، فلٲنۍ فلٲنۍ خاتوٗن تِم حض مرنس تیار، ادٕ حض تِمن کیٛاہ گوٚو؟ حضوٗرن فرموو، پیالہٕ نِیِو زٕ، یِمن دٔپِو اُلٹی کرٕنۍ۔ کیٛاہ کرٕنۍ؟ اوٚنٛگُل دیُن، اَمہِ پتہٕ کرٕنۍ اُلٹی۔ یِمو چھُ ماز کھیوٚمُت لُکن ہُنٛد۔ حض، کیٛاہ ماز لُکن ہُنٛد؟ فرمووُکھ، تِمن دٔپۍزیو اُلٹی کرٕنۍ۔ کٔمۍ سٕے؟ اوٚنٛگُل دِتھ۔ پیالہٕ زٕ آیہِ برونٛٹھ کنہِ تھاونہٕ، ییٚلہِ یِمو اوٚنٛگُل کوٚر، اَتہِ کھوٚت نیُل تازٕ ماز۔ اہن حض، ہتے پزی یا رسول اللہ۔ فرمووُکھ، بنیومو نا، یِمو ہسا چھِ لُکن ہٕنٛز غیبت کٔرمٕژ۔ یِم چھِ غیبت ٲسمٕتۍ أنٛزراوان، یِم چھِ لُکن ہُنٛد ٲسمٕتۍ پھِران، پنٕنۍ عٲب چھَنہٕ پَیی، پننٮ۪ن کمزورین ہٕنٛز چھَنہٕ کتھ صحیح نظرٕے۔ یِمن پننٮ۪ن یِمن عٲبن چھِ یِم معشوق زانان، مگر بیٚیہِ کِہِنٛدۍ عٲب ییٚلہِ ٹٹولان ٲسۍ یِم، بیٚیہِ کِہِنٛدِ متعلق ٲسۍ کتھٕ کران، أمِس چھِ نس یِتھ کٔنۍ، أمِس چھِ کن یِتھ کٔنۍ، أمِس چھِ یہِ نوقُص، أمِس منٛز چھِ یہِ کمزوری، اتھ چھِ ونان غیبت غیبت کرٕنۍ۔ غیبت غیبت کرنہٕ سۭتۍ یِمو چھُ ماز یِہوٚے اَمی چیٖزن واتنٲوِتھ، ییٚمہِ روزٕ دٲری ہٕنٛز یہِ برکت گٔے تھوٚد ؤتھِتھ۔ اَمہِ سۭتۍ چھِ غیبتہٕ سۭتۍ عبادتٕچ برکت گژھان تھوٚد ؤتھِتھ۔ عبادتس چھنہٕ برکت روزان، عبادت چھُ برکت نِش خٲلی گژھان۔ اَمے چھُ بیٚکِس أکِس حدیث مبارکس اندر، ابو داؤد شریفس اندر چھُ حدیث حضور پر نور صلی اللہ علیہ وسلم۔ حضرت ابن عباسو کٔر أسۍ روایت رضی اللہ تعالیٰ۔ کمو؟ حضرت ابن عباسو کٔر روایت، فرمووُکھ، عصر نماز یا ظہر نماز، احادیثن اندر تہِ چھِ یِمے الفاظ، یا تہٕ عصر نماز، نتہٕ ظہر نماز پرنو تاجدارِ کائنات۔ اَمہِ پتہٕ پھِرُکھ پنُن رویہِ انور کوکُن۔ فرمووُکھ، صحابن منٛز ٲسۍ زٕ صحابہٕ صٲب، یِمن کوٚر، اے فلاں، اے فلاں، تُہۍ گٔژھِو دۄنوَے وضوٗ کٔرِو نَیہِ، اَمہِ پتہٕ پٔرِو نٮ۪ماز نَیہِ، بیٚیہِ یُس تُہۍ روزٕ چھُو آز تھوٚومُت، یہِ روزٕ تھٲیزیو پگاہ نَیہِ۔ دوٚپنَس، اَسہِ کیٛاہ حض کوٚر یا رسول اللہ؟ کِہیٖنۍ ہسا، تۄہہِ باسیو نہٕ، تۄہہِ چھُو نہٕ کینٛہہ کوٚرمُت، مگر تُہۍ چھِو یک دپان ناس، تۄہہِ چھو لُکن ہٕنٛز غیبت کٔرمٕژ۔ اس لیے یُس تۄہہِ وضوٗ چھُو، حالانکہ وضوٗ کر، فقہائے کرامن نزدیٖک چھُنہٕ غیبت کرنہٕ سۭتۍ وضوٗ پھُٹان، مگر یہِ اوس حضوٗرن ہُنٛد حُکم یِمن کہِ تۄہہِ کٔروٕ غیبت، اور غیبت کرنہٕ سۭتۍ روٗد نہٕ تُہنٛدِس وضوٗوس منٛز تہِ سۄ برکت، نمازِ منٛز تہِ یۄس برکت ٲس، سۄ تہِ گٔے دوٗر، روزس منٛز تہِ یۄس برکت ٲس، سۄ تہِ گٔے دوٗر۔ اگر تۄہہِ یہِ برکت چھو بکار نَیہِ سرٕ، تیٚلہِ کٔرِو وضوٗ تہِ نَیہِ، نماز تہِ پٔرِو نَیہِ، اور روزٕ تہِ تھٲیِو۔ عبادتٕچ برکت چھِ چھیننہٕ یِوان، حجن ہٕنٛز برکت چھِ چھیننہٕ یِوان، ذکر و اذکارن ہٕنٛز برکت چھِ چھیننہٕ یِوان۔ ییٚلہِ انسان کیٛاہ بنہِ؟ غیبت کرن وول۔ اس لیے ییٚلہِ مسلمان کلام آسہِ کران، یہِ گژھِ رُت کلام کرُن، مجلسن اندر گژھِ نہٕ۔ اہن حض، ژوٗرِمے چلان، ژتجی مے چلان کٲنٛسہِ، کٲنٛسہِ ہے تعزیت ووتمُت، ژٕ آکھا أمِس دِلاسہٕ دِنہِ کِنہٕ ژےٚ چھُے پنٕنۍ قبر تہِ زالٕنۍ؟ ژٕ چھُکھا ہُمِس راحت واتناونہٕ خٲطرٕ کِنہٕ ژٕ چھُکھ یہِ ہسا یہِ پننِس بیٚیہِ 10 انسانن اتٮ۪ن بے برکتی کرنہٕ خٲطرٕ گوٚمُت؟ رُت کلام کرُن۔ حدیثس اندر تاجدار کائنات صلی اللہ علیہ وسلم، ییٚلہِ انسان کلام چھُنہ کران، ییٚلہِ انسان کلام چھُ کران، یہِ کلام کرنہٕ وِزِ چھِ رب کائنات سٕنٛدِ طرفہٕ، چھُ قرآن کریم سورہ کہفس اندر رب کائنات فرماوان، ما یلفظ من قول الا لدیہ رقیب عتید۔ ییٚلہِ انسان کانٛہہ تہِ کلام چھُنہ کران، أمِس چھُ باسان مےٚ کٔر کلام تہٕ مۄکلے دٔلیٖلہ۔ خداے فرمان قرآن کریمس اندر، یُس تہِ ژٕ کلام کران چھُکھ، اتھ چھُ مےٚ آسان نگہبان أتی تھوٚمُت، یہِ چھُ سورُے درٕج آسان کران۔ کیٛاہ آسان کران؟ آز چھُنہ سا، أکِس چھُنہ لٔگِتھ برونٛہہ کَنہِ، بہٕ چھُس کران کلام، یہِ کتھ منٛز چھُ ریکارڈ؟ یہِ گوٚو بندن ییٚلہِ پانہٕ ؤنۍ کلام تہِ اورٕ یورٕ ریکارڈ تھاوٕنۍ، خدایَن تہِ چھُ آسان یِتھَے کٔنۍ ریکارڈ تھوٚمُت سۭتۍ أمِس۔ ملک تھٲمٕتۍ سۭتۍ۔ وٕچھِو سا، یہِ کیٛاہ کلام کرِ۔ صُبحس ما دَپہِ یہِ، مےٚ کوٚر نہٕ یہِ کلام۔ اس لیے اتھ کلامس أنٛدِس چھِ سۭتۍ سۭتۍ گژھان کیٛاہ؟ صدا بندی چھُ روزان محفوظ۔ دربار گاہ حضرت تھٲیِو ریکارڈ محفوظ ماموٗن۔ ییٚلہِ مٲنٛزِ مٲدانِ محشر واتہِ نا، اَتی ننی ژےٚ، ژےٚ کیٛاہ کلام ٲسی کٔرمٕتۍ۔ ژےٚ چھُے خۄش گپ باسان کُنہِ جایہِ یہِ غفلت آسہِ یہِ غیبت کرٕنۍ؟ ژےٚ چھُے باسان کُنہِ جایہِ بہٕ چھُس مجلس منٛز ماننہٕ یِوان کتھ چھس تگان کرٕنۍ؟ ژےٚ چھُے کُنہِ جایہِ مجلس منٛز باسان ژےٚ چھُے ماننہٕ یِوان کھڑپٲنٛچا چھُ؟ ژےٚ چھُے باسان پنُن پان لُکھ آسان دپان اکھ کِژھ کتھا چھُ کران، مجلس ہُنٛد سورُے توجہ چھُ پانس کُن نِوان۔ بوز، خداے دپان، یہِ سورُے چون کلام چھُس بہٕ تھاوان کیٛاہ سا کٔرِتھ؟ یہِ چھُ بند آسان میٲنِس اتھ کتابہِ اندر۔ وۄنۍ پگاہ محشر واتی نا، نبی برحقو کوٚر یپٲرۍ علاج۔ فرمووُکھ اکھ انسان، اتھ حدیثس چھُ بیان کرٕ، یِتھ پٲٹھۍ کرٕ بہٕ کنکلیوڈ، اور حدیثس چھُ راوی حضرت بلال بن حارث مزنی رضی اللہ عنہ۔ فرمووُکھ، مےٚ بوٗز از زبانِ درفشانِ جناب سرور۔ اَتہِ سمجھا بہٕ، اتھ لگہِ طوالت الفاظن ہٕنٛدِس تشریح کرنس، سمجھا بہٕ مفہوم سان۔ فرموو تاجدارِ کائنات حضرت بلال بن حارث مزنی چھُ بیان کران، حضوٗرو فرموو، کُنہِ ساتہٕ چھُ انسان کران تِژھ کانٛہہ کتھا، أمِس چھَنہٕ پَیی آسان امیُک اثر کوٚت واتہِ۔ کیٛاہ؟ یہِ چھُنہ ہُتہِ آسان ریکارڈ گژھان۔ کتہِ؟ قرآن دپان، یہِ چھُس بہٕ کران۔ تۄہہِ تھوٚو یہِ ذہنس منٛز۔ وۄنۍ چھُ یہِ کُنہِ جایہِ مجلس منٛز بِہِتھ آسان، یہِ چھُ کُنہِ ساتہٕ تِژھ کتھا کران، گِنٛدان گِنٛدان نہ۔ أمِس چھَنہٕ اَمہِ کتھِ ہُنٛد اثر آسان پتہ۔ یہِ کتھ کوٚت، اَمیُک اثر کوٗتاہ دوٗر تام۔ یہِ چھُ تِژھ کتھا نِوان کٔرِتھ، اَمہِ کتھِ سۭتۍ چھُ أمِس خداوندِ کریم آسان تیُتھ خۄشنوٗدی خداے سٕنٛز حٲصِل گٔمٕژ کہِ ییٚلہِ میدانِ محشر چھُنہ واتان، میدانِ محشرس تام چھُ خداے أمِس رٲضی آسان۔ سبحان اللہ۔ کمہِ سۭتۍ؟ اَکہِ کتھِ سۭتۍ۔ ہا؟ رٕژ کتھ ییٚلہِ کٔرمٕژ آسان، بد کتھ سۭتۍ ما گژھٮ۪س خداے خۄش؟ وۄنۍ بیٛاکھ کتھا، بیٛاکھ شخصا، یہِ چھُ آسان بِہِتھ، کلام کران کُنہِ مجلس اندر، کُنہِ گرس اندر، کُنہِ جایہِ چھُ کلام آسان کران۔ حضوٗرو فرموو، مےٚ چھَنہٕ پَیی آسان، اَہَن اَمہِ کلامُک اثر کوٚتام چھُ۔ یِہوٚے کلام ییٚلہِ پگاہ ہُنٛد میدانِ محشرس اندر کھولنہٕ، یِہوٚے کلام چھُ ہُنٛد سُہ آسان، اَمہِ کلام سۭتۍ چھُ یہِ خداوندِ کریم سُنٛد غضب میدانِ محشرس تام حٲصِل تھاوان کٔرِتھ۔ گوٚو، کلامہٕ سۭتی چھُ خداے سٕنٛز خۄشنوٗدی تہِ حٲصِل، کلامہٕ سۭتی چھُ خداے سُنٛد۔ أمِس چھُ باسان، مےٚ کٔر معموٗلی کتھا، مگر عبادت کٔرۍ کٔرۍ، ریاضت کٔرۍ کٔرۍ چھُنہٕ أمِس یہِ خداے سٕنٛزِ ناراضگی ژلان۔ یہِ چھُ خداے نہٕ آسان ناراض گوٚمُت، خداے میدانِ محشرس تام۔ امی رسول رحمت صلی اللہ علیہ وسلم فرموو، ییٚلہِ مسلمان کتھ آسہِ کران، یہِ گژھِ نہٕ غیبت کرُن، یہِ گژھِ نہٕ کٲنٛسہِ متعلق بدگمٲنی پٲدٕ کرُن، یہِ گژھِ نہٕ کٲنٛسہِ متعلق کانٛہہ غلط کلام کرُن، بلکہِ گژھِ یہِ رُت کلام زیٚوِ کڑُن۔ چھا ٹھیٖک؟ یا تہٕ گژھِ ژھۄپہٕ کرٕنۍ مجلسن منٛز بِہِتھ، نتہٕ گژھِ نہٕ غضبِ خدا حٲصِل کرُن۔ یہِ اوس امہِ آیہِ مبارکُک شرح، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن ان بعض الظن اثم، کہِ ظنِ بد، یُس مےٚ پٔتمیو گُذشتہ جماعتو اندر کنکلیوڈ بیان ووت کران کہِ گۄڈٕ کوٚر رۄبِ کائناتن کتھ اجتناب کرنُک توکید ظنِ بدس۔ امہِ پتہٕ فرمووُن، وۄنۍ ٲسۍزیو نہٕ تجسس کران، یُس پٔتمٮ۪ن جماعتن اندر مےٚ بیان کوٚر۔ امہِ پتہٕ ووت کتھ پٮ۪ٹھ، یہِ ظنِ بد چھُ واتناوان کوٚتن؟ تجسس چھُ پتہٕ واتناوان کوٚتن؟ غیبتس تام۔ اور یہِ غیبت چھُ سنگین گناہ، امہِ سۭتۍ چھِ عبادتن برکت ختم گژھان۔ اس لیے فرموو رۄبِ کائناتن، ولا یغتب، مہ ٲسۍتو غیبت کران اکھ أکۍ سٕنٛز، امہِ نِش ٲسِو روزان۔ پروردگار اَسہِ دِ غیبت کرنہٕ نجات۔ سٲنۍ دِل کر صاف تہٕ پاک، حسد کینہٕ بغض نِش بچاو۔ وآخر دعوانا أن الحمد لله رب العالمين۔ صلى الله عليك يا رسول الله، سلام عليك يا حبيب الله. الله. صلى الله عليك يا رسول الله، سلام عليك يا حبيب الله. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ آمين۔ سٲرسٕے جماعتس مہربان۔ سٲرسٕے جماعتس مہربان۔ آمين۔ غریبن گژھِ مہربان۔ آمين۔ مرد زنن مہربان۔ آمين۔ سٲنِس علاقس مہربان۔ آمين۔ قحط وبا نِش بچاو۔ آمين۔ قحط وبا نِش بچاو۔ آمين۔ قحط وبا کرو دور۔ آمين۔ غضب کرو۔